امام حسینٕنۍ غریب پانو۔ امام حسینٕنۍ کورِ مالہِ پانو۔ تَمہِ ساتہٕ آہالہِ بہٕ۔ ؤنِو سٲری دوست۔ وا حسین شاہ حسین۔ تھوٚد پہن، تھوٚد پہن۔ سیٖنہٕ وٲیِتھ ؤنِو۔ گاشہِ کرِ امام حسینُن بے تھپہِ بغٲر۔ بیمارِ کربلا سٕنٛدِ اسیٖر پانو۔ گاشہِ کرِ امام حسینُن بے ییٚتہِ چھا لۄکُٹ بچہٕ کانٛہہ؟ صبر کٔرِو۔ تَلہٕ حظ یہِ بچہٕ اَنُن ژٕ یوٗرۍ۔ اگر فقیٖر آسہِ، خاک دی۔ خدایا، شفیع چھِ پوٚتُر مول امام حسین۔ پرٛٮ۪تھ پوٚتُر مٲلِس تھاو پوٚتُر سایہِ بحال۔ دِ حظ خاک۔ یہِ دُنیا کیُتھ روٗد بحال، آسمان کیٛازِ چھُنہٕ ؤسۍ پٮ۪وان؟ زن چھُو کربلاہس منٛز۔ رٔٹِو حظ امام حسینس پوٚتُر دۄکھس تھد۔ کیٛاہ کوٚر امام حسینن ییٚلہِ ٲخری وقتس منٛز درٛاو مظلوٗمِ کربلا؟ آ، امام حسینٕنہِ پوٚتُر مرگو۔ کۄس چشم روزِ ودنہٕ بغٲر؟ کٔرِو نا تِتھ پٲٹھۍ لیلہٕ، یِتھ پٲٹھۍ امام حسینن لیلہٕ کٔرۍ۔ ییٚلہِ امام حسین۔ ییٚلہِ امام حسین کٔڑِوَن نرِ نٮ۪بر، کۄچھِ پٮ۪ٹھ تُل۔ امام حسیننہِ پوٚتُر مرگو۔ یہِ چھُنہ حق پوٚتُر مالٮ۪ن، ییٚتہِ کۭتیٛاہ پوٚتُر مٲلۍ چھِ؟ ییٚلہِ امام حسین کۄچھِ پٮ۪ٹھ تُلنہٕ۔ چشمہٕ، تُہۍ بِہِو پتھر، تُہۍ بِہِو پتھر، تُہۍ بِہِو پتھر۔ امام حسینٕنہِ خان مالہِ پوٚترو۔ بس کانو یِیِو نا برکت، دِیِو نا یا حسین کٔرِتھ سیٖنس اکھ اکھ دوٚگ۔ ییٚلہِ امام حسینن کۄچھِ منٛز تُلنٕچ۔ خدایا شفیع چھی۔ بہٕ وَنَے زُو، بہٕ وَنَے زُو۔ ییٚلہِ تیٚلہِ چھُو دعوت۔ یِیِو نا تُہۍ برکت امام حسین لولہٕ۔ کٔرِو نا نرِ نٮ۪بر، کٔرِو نا لیلہٕ امام حسینس سۭتۍ۔ رٔٹِوا تھر امام حسینس پوٚتُر دۄکھس۔ ییٚلہِ امام حسینن کۄچھِ پٮ۪ٹھ تُلنٕچ۔ بِہِو پتھر بس، یہِ تہِ چھُم ضوٚرتھ۔ یِہوٚے گٔے تازی دٲری۔ بہٕ وَنَے چشمہٕ، مےٚ چھُنہٕ وقت۔ مگر دعا مٔنٛگِو حظ گۄڈٕ۔ خدایا شفیع چھی امام حسینُن سُہ اکھ سجدٕ، یُس دیُتُن تتھ تاپہٕ تَژِ سیٚکہِ پٮ۪ٹھ، میدانِ کربلٕچ تس تاپہٕ تَژِ سیٚکہِ پٮ۪ٹھ۔ عرض کوٚرُن، خدایا، بہٕ کوتاہ غریٖب گوس، تیٖتِس کالس نیٖزِ نہٕ ییٚمہِ دُنیا منٛزٕ، ییٖتِس کالس نہٕ امام حسینٕنۍ زیارت نصیٖب کرکھ۔ ییٚلہِ درٛاو مظلوٗمِ کربلا، پتہٕ گوٚو آلو، نسا ژےٚ ما پوٚترٕ دادِ وتھ ڈٔجی بایو۔ دعوا چھُ جناب زینبس سۭتۍ، تمام مصیبت گٔژھ نا جمع، مگر بہٕ وٕچھِ کُس چشم روزِ ودنہٕ بغٲر۔ تٔمۍ یہِ حظ گرٛاو کٔرٕو جناب زینب۔ اتھ پوٚترٕ دٲدِس لیلہٕ کرے درد لو۔ یہِ نا گرٛاو کٔرِو کورِ ماجو جناب زینب۔ تمہِ ساتہٕ وودُس۔ سٲری ؤنِو۔ نسا مرگن تمام کوٚرُم درد لو۔ سٲری ؤنِو، سٲری ؤنِو۔ جناب زینب درٛایہِ پتہٕ پتہٕ۔ امام حسینس دوٚپُس، کِتھ پٲٹھۍ مَسا پھِرِو مِصرٕ، مَسا پھِرِو مِصرٕ۔ ووٚنمو حض سُہ۔ میون سُہ فدا، امام حسینن دوستدارن میون گرٕ بار فدا۔ تُہۍ بِہِو نا اَکہِ لٹہِ پتھر، اَکہِ لٹہِ تھٲیِو نا تعظیٖم، سٲری سٲری مَسا پھِرِو مِصرٕ۔ اَکہِ لٹہِ بِہِو نا تُہۍ پتھر، یِم ما چھِ لیلہٕ جناب زینبٕنۍ۔ چشمن نہٕ گاش، چشمن نہٕ گاش، چشمن نہٕ گاش حسینس۔ پتہٕ پتہٕ درٛایہِ زینب۔ بیٚنہِ چھُنا بٲے سُنٛد ہموار آسان۔ نہ سا بٲے دردلو، میٲنۍ فکر تھٲیزِ بایو۔ سکیٖنس کیٛاہ کرے مانیو؟ بٮ۪مارس رٲچھ کرا بایو۔ کۭتیاہ بٮ۪مار چھِ مجلِس منٛز؟ تَلہ بشیر احمد، ژٕ روز استاد۔ ژےٚ چھُے بٮ۪مار گرِ، سُہ چھُ ہسپتالس منٛزٕے۔ مٔنٛگِو سٲری دُعا۔ خدایا، ییٚتھۍ وقتس منٛز، ییٚتھۍ ساعتس منٛز کر تٔمِس بٮ۪مارس، سانٮ۪ن بٮ۪مارن سان شفایہِ کٲمل عطا۔ یہِ حض گرٛاو کٔرِو جناب زینب، أکِس أکِس کورِ مٲلِس چھُ حال آوُر۔ بیٚنہِ لٔجو، بہٕ کیٛاہ شام گژھُن چھُم مانیو۔ خدایا، یہِ چھِ کورِ مول امام حسین۔ پرٛٮ۪تھ کورِ مٲلِس کر کورِ بجا تہٕ آباد۔ گرِ کیٛاہ بیٖٹھ چھُ ہربان، وۄنۍ وتہِ پٮ۪ٹھ پیوس تاوان، ہٮ۪تھ نۄشن تہٕ کورٮ۪نٕے گوس خانہٕ ویرانو۔ ودان کوٚت گژھکھ پانو، مرگن مۄل وٲجِکھ پانو، علی اکبر رووُے پانو۔ کر تھایم نہٕ نٔر پتھر، سُہ اوس وعدہ۔ جگر گوشن لراس کران۔ جگر انت زمزم والصفا يا فؤاد المصطفى، يا ثمر قلب الوفا.